لَبسہٕ کیٛاہ اوس کران ییٖژاہ تور دِ سۄ ٲس پرٛیسَس پٮ۪ٹھ نِوان تُلتھٕے ماچھ پیوٚو تۄہہِ کھیوٚن یہِ نہٕ کھیوٚن اَسہِ ماچھ پیوٚو تۄہہِ یِم نہٕ کھیٚنہِ ماچھ تَمہِ ؤری ٲس برکت تَمہِ ؤری اوس نہٕ کُنہِ ؤری کَتہِ ٲسۍ أتی کَڑان تُہۍ أتی بہٕ کھٲلۍ ژالٕنۍ کَمرَس منٛز مےٚ اوس یَلہٕ گژھان